آوُس بہٕ، اے، وَلہٕ مےٚ ییٚتَس کیمرا۔ ہے، اَکہِ بَجہِ آوُس بہٕ، ییٚتہِ بَچے راتہٕ مۄنٛگُل تہٕ بہٕ۔ ہے، ہے۔ کٔمِس ووٚنُتھ؟ مےٚ ووٚن، دوٚپمَے، یِہوٚے چھِ راتہٕ مۄنٛگُل چھِ یَپٲرۍ، اَتہِ بَچے راتہٕ مۄنٛگُل تہٕ بہٕ۔ ژےٚ کٔمِس ووٚنُتھ راتہٕ مۄنٛگُل؟ ہے، ژےٚ نا ووٚنمَے نہٕ۔ ہے، ژےٚ نا ووٚنمَے نہٕ۔ بِگ باسن کٔر جنگلی کارڈ کہِ ذٔریعہٕ جنگلی نفر زٕ ایڈ تُہنٛدِس گرس منٛز۔ تُہۍ روٗزِو خۄش۔ اوٚتانۍ وَنیمَے نا، زیوٗنُتھ ہا، زیوٗنُتھ ہا۔ مےٚ دوٚپ، یہِ سیٖزن زینہٕ بہٕ، اَتہِ کوٚرُکھ بہٕ یہِ۔ ہیلو، تُہۍ گوٚوا خۄش؟ خۄش گوٚوا تُہۍ؟ کِہیٖنۍ نہٕ۔ خۄش گوٚکھا ژٕ؟ رَس نہٕ۔ تُہۍ گوٚوا ژٕ مےٚ اِنسَلٹ کران پَتہٕ؟ Hello guys. یہِ گژھِ خانٛدارِنۍ سۭتۍ۔ ہے، یہِ ہا چھِنہٕ مےٚ خانٛدار، ہاں؟ یہِ ہا چھِ خبر کَتہِ۔ ہے، آ، ژٕ بیٛاکھ ژھۄٹہٕ منٛز۔ یہِ ہا چھِ بَٹھٕ پٮ۪ٹھ آمُت۔ ہے، لوٚگمُت چھِ خبر کیٛاہ سا۔ ہے، کیٛاہ بَٹھٕ پٮ۪ٹھ؟ کیٛاہ بَٹھٕ پٮ۪ٹھ؟ کیٛاہ؟ ہو، ہو، آ، آے، ہَتہِ پٮ۪ٹھ۔ ہو، مےٚ پیٚیہِ نی پانَس سۭتۍ۔ خانٛدارِنۍ۔ ہَتہِ ٲس یہِ آٹوَس ٲس پیٛاران۔ وَنان چھِ خانٛدارِنۍ۔ ہے، مےٚ خبر کَتِچ گُجِرۍ۔ ہے، مےٚ کر ژٕ، مےٚ پیٚیہِ أمِس کِراے تہِ بَرٕنۍ، مےٚ پیٚیہِ أمِس کِراے تہِ بَرٕنۍ۔ ژٕ ٲس اچھا۔ ژےٚ چھےٚ پَتہ؟ بیٚیہِ کٔر مےٚ کٲم، أکِس جایہِ دِژ مےٚ کھکھٕر، پَتہٕ آوُس سایکلَس پٮ۪ٹھ، بیٚیہِ آوُس پیدَل، وۄنۍ ووتُس بہٕ یور۔ کِراے تہِ ٲس مےٚ، پَتہٕ بٔر مےٚ أکہِ ییٚمۍ واریاہ اَصٕل۔ اَدٕ کیٛاہ، ژٕ کیٛاہ وَنان؟ ہاے، چھِنہ۔ وَلہٕ حظ، تُہۍ کٔرِو پَنُن تعارُف۔ آ۔ تعارُف نہٕ حظ، مطلب، اِنٹرڈیوٗس۔ مےٚ دوٚپ، یہِ کیٛاہ تعارُف وَنان؟ تعارُف، تعارُف۔ مےٚ چھُ ناو سہیل احمد بٹ، ذات چھےٚ مگر وٲنۍ، وَنان چھِم سۄنہٕ بٹ۔ مطلب؟ زٕ ذات۔ ہے، مےٚ چھُنہ بوٚڑ بِزنِس۔ کیٛاہ؟ مطلب، بوٚڑ کیٛاہ بِزنِس؟ بہٕ چھُس ییٚتہِ آسان سیرِ بَٹھَس پٮ۪ٹھ، سیرِ سرٛان۔ ہاے۔ تُہۍ کیٛازِ ژَلان؟ تُہۍ کیٛازِ ژَلان؟ سیرِ بَٹھ وول آمُت۔ تُہۍ پانہٕ کیٛازِ چھِو تُہۍ کران؟ پانہٕ کیٛازِ چھِو تُہۍ کران؟ تھاوا، تھاوا، بَٹھٕ والیا، کر ژٕ ژھا بَٹھٕ والیا۔ ہو۔ بَٹھٕ وول چھُ صحیح۔ أسۍ ہا وٕچھو میون ہیٖرو کیٛاہ چھُ کران۔ تۄہہِ کیٛاہ ناو؟ مےٚ چھُنہٕ ناوٕے۔ ہاں، کیٛازِ؟ اگر میون ناو پتہ لگہِ، مےٚ تُلن سٲری فوٹو۔ ہاے، سیلیبریٹی۔ میون جانہِ منٛز چھِ سیلیبریٹی۔ تُہۍ ؤنِو، تۄہہِ کیٛاہ چھِو تُہۍ کران؟ أسۍ چھِ پننُے کاربار کران۔ اچھا۔ تُہۍ تہِ ؤنِو، تُہۍ تہِ۔ أسۍ چھِ نیران راتس ڈیوٹی، دۄہس چھِ آسان شۄنٛگِتھ۔ ہاے۔ ہاے۔ راتس ڈیوٹی، دۄہس گرِ۔ تُہۍ کیٛاہ چھِو یوٗت کران؟ یہِ کیٛاہ کران؟ تُہۍ کیٛاہ کران یوٗت؟ أسۍ چھِ کھۄتن بٔرِتھ تُلان گُر، والان دانٮ۪ن منٛز کھاد۔ جنگل ژوٗر۔ آ، یہِ کیٛاہ گوٚمُت؟ مےٚ چھُ پنُن جانہِ منٛز۔ یہِ کیٛاہ؟ ژوٗر، جنگل ژوٗر۔ ژوٗر، جنگل ژوٗر چھُنہٕ مۄکلے، وَن ژٕ، ژٕ وَن۔ بہٕ وَنہٕ۔ مےٚ چھُ ناو موٚزوٗ۔ موٚزوٗ؟ آ۔ موٚزوٗ، موٚزوٗ۔ تہٕ اصلی ناو کیٛاہ چھُے؟ اصلی ناو بوزکھا؟ وَن حظ۔ بوٗزوا؟ ژےٚ بوزکھا؟ ژےٚ چھا شوق بوزنُک؟ آ، بوزو نا، یہِ سون مےٚ چھُ ناو موزوٗر۔ موزوٗر۔ بوزان چھَکھ موزوٗر۔ آسان کَمہِ آیہِ چھِ؟ موزوٗر، آ۔ ہے، مگر گۄڈٕ وَن کَتھ اَکھ، ژےٚ کیٛاہ چھُ وَنان موزوٗر؟ وَنہِ کیٛازِ؟ وَن۔ بہٕ چھُس صُبحٲے گژھان کامہِ، بہٕ چھُس کامہِ گژھان، بہٕ چھُس کَتہِ یہِ آسان، بہٕ چھُس بِزنِس مین کانٛہہ۔ بہٕ چھُس صُبحٲے گژھان کامہِ، یا چھُ پٮ۪وان کٲنٛسہِ تھل کَرنہِ گژھُن، نَتہٕ کٲنٛسہِ پٮ۪وان کھَننہِ گژھُن۔ اچھا۔ نَتہٕ چھِ پٮ۪وان صُبحٲے تُجہِ وۄنۍ لِونہ سۭتۍ سۭتۍ آسان مٔنٛڈٕرۍ لِوان۔ زانٛہہ چھِ منٛز نہٕ فٲیدہ وٲیدہ کینٛہہ۔ اچھا۔ ییٚلہِ بہٕ گژھان چھُس، تٔمۍ گرٕ وٲلِس کامہِ، گوٚو ییٖتِس کالَس نہٕ پونٛسہٕ رَٹَس گۄڈٕ، تیٖتِس کالَس چھُنہٕ یَلہٕ ترٛاوان کینٛہہ۔ اچھا۔ چھُنہ پونٛسہٕ دِوان۔ اچھا۔ پَتہٕ چھا پَے بہٕ کیٛاہ دۄہَس آسان کَران؟ کیٛاہ؟ کایان۔ آ، کایان، ژٕ نہ لَگہِ۔ کایان، چالاک موزوٗر، أمِس گژھِ ناو چالاک۔ تَلہ وۄنۍ کَرِ، تَلہ وۄنۍ کَرِ رنگیٖلا بیٚیہِ، تَلہ وۄنۍ کَرِ یہِ گُجِرۍ بھاے نہٕ کینٛہہ۔ نہ، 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 اے، وۄنۍ کَرِ۔ مےٚ چھُ ناو چاکلیٹی کُیِن۔ چاکلیٹی کُیِن، اوہو۔ تُہۍ کیٛاہ چاکلیٹ؟ یہِ کیٛاہ چھُ کران؟ چاکلیٹی۔ نہ، چاکلیٹی، یہِ چھُ اصلی ناو۔ اصلی ناو چھُ مےٚ فاتہٕ۔ فاتہٕ۔ تُہۍ کیٛاہ آسان؟ اَدٕ وۄنۍ کیٛاہ؟ اَسُن چھا پَزان؟ اَدٕ، اَسہِ چھِ پَتہ۔ یِم کیٛاہ آسان؟ وۄنۍ چھِ پاگل۔ وٕچھ تہٕ وۄنۍ کیٛاہ، وٕچھ تہٕ وۄنۍ کیٛاہ وَنہٕ ہا؟ ژٕ چھُکھ موزوٗر، مگر ژٕ چھُکھ اَصٕل۔ مےٚ باسیٛو ژٕ چھُکھ اَصٕل۔ بوز تہٕ۔ مےٚ آیَکھ ژٕ زبردست پسنٛد۔ اَہَنو۔ واللہ۔ مگر اَتہِ چھِنہ پرٛابلِم اَکھ۔ کیٛاہ؟ مےٚ وَنے ژٕ پَنٕنۍ دٲدۍ کانٛگٕر۔ تَلَے وَن۔ مےٚ چھِنہ پٔتۍ کِنۍ شُر۔ شُر چھا؟ اَدٕ کینٛہہ پرٛابلِم چھَنہٕ۔ ہاے ہے، ہے ژےٚ یِمَے غم۔ اَکھ۔ اَکھ چھا؟ زٕ چھا؟ نہ، مےٚ چھِ ترٛےٚ شُرۍ۔ ترٛےٚ شُرۍ؟ اَدٕ سہلٕے چھِ، کینٛہہ نہ چھُنہٕ۔ مٲنِتھ چھُکھا؟ آ۔ اَدٕ تیٚلہِ کَرٕ بہٕ ژےٚ سۭتۍ، مگر مےٚ چھِ خانٛدار۔ نیر، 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 سُہ چھِ پالُن۔ نیر، نیر، نیر۔ وَلہٕ نا، سُہ چھِ پالُن۔ اے، وۄنۍ پَر، وۄنۍ ژھۄپہٕ کٔرِو۔ اَدٕ، اَدٕ کٔرِو ژھۄپہٕ۔ وۄنۍ شرارت مہ کھوٚتوٕ تۄہہِ۔ یہِ چھِ آسان، بوٗزِو تُہۍ، گۄڈٕ وَنو تۄہہِ کَتھ۔ یہِ نا مگر وٕچھو کانٛہہ، نہ، نہ، سارنٕے چاکلیٹ اوٚن تۄہہِ؟ چیٖز۔ چاکلیٹ اوٚن تۄہہِ؟ کَر ژھۄپہٕ۔ بے شرما، چاکلیٹ۔ بہٕ کَتہِ چھَس؟ بہٕ فاتہٕ چھَس، بہٕ کَتہِ چھَس؟ اچھا، چاکلیٹ۔ اچھا، اچھا، فوت اوٚن تۄہہِ تیٚلہِ؟ فاتن اوٚنُم فوت، ٹھیٖک، ٹھیٖک۔ اوے موبایل۔ ہے، کر، ہے، کر لوٚت، کر لوٚت، کر لوٚت۔ تھپہٕ چھُکھ دِوان۔ رَٹ اکھ ژےٚ، ہیوٗ، رَٹ اکھ ژےٚ۔ مےٚ دِیِو اکھ۔ اکھ ژےٚ۔ ہاے مےٚ۔ ژٕ وٕچھکھ نا تماشہٕ، تماشہٕ کُس وٕچھِ؟ اَدٕ کیٛاہ، تماشہٕ کُس وٕچھِ؟ اگر بِگ باسن وٕچھ، او بِگ باس چھُ وٕچھان۔ بِگ باس۔ مطلب، بوٗزِو، بوٗزِو کَتھ۔ اگر سُہ ژھٕنہِ نا، سُہ ما کَڑِ ژۄنوٕنی۔ سُہ کَڑِ نا دۄن، تَتہِ روزِ زٕ، کُس آسہِ، کُس نہٕ آسہِ۔ دوٚیو منٛز زینہِ نا توتہِ اکھ۔ یُس اکھ زینہِ، تَتھ کرو پارٹنرشِپ۔ یس، یس، ویری گُڈ، ویری گُڈ۔ صحیح، صحیح۔ ؤلِو، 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 ؤلِو۔ کیمراہَس منٛز ہاوُن پب جی۔ بہٕ چھُس ریٖلہٕ، بہٕ چھُس ریٖلہٕ۔ بِگ باس چھِ اپیل کران، تۄہہِ لٲگِو اَتہِ ساروِیو موبایل چلاوٕنۍ۔ بِگ باس چھُ وَنان، تُہۍ یِیِو سٲری اَتہِ دفعہ کرنہٕ، بِگ باسے گژھِ بنٛد۔ بیٚیہِ نیٖرِو سٲری پَنُن گرٕ دفعہ موٚزوٗر، مگر ژٕ چھُکھ اَصٕل، مےٚ باسیٚو ژٕ چھُکھ اَصٕل۔ آ، وٕچھ، اَتہِ کَر ہے ژھۄپہٕ، وۄنۍ کیٛاہ؟ تَلہٕ حظ، تُہۍ ؤنِو پَنُن مِسمہِ شریٖف۔ مےٚ چھُ ناو موٚزوٗ۔ ٹھیٖک گوٚو، ٹھیٖک گوٚو۔ یہِ گوٚو۔ بَرٕنۍ، مےٚ پیٚیہِ أمِس کِراے تہِ بَرٕنۍ۔ ژٕ ٲس اوہو۔ رَسنہٕ۔ نہ، یہِ کَر رَسنہٕ۔